It's fine. It has just one. It has just one leader. But they have too many. Too many. Tops. Three. Ask him when we can remove this. We can remove this now. Wenn soll das denn jetzt? Which month? Oder in welchem Monat? No, in winter when you're cutting, when you're doing pruning. So until then, we have pruning mistakes, few of the pruners here in Kashmir. Can we practice summer pruning on these shoots that grow on the terminal region? Sollen Sie das im Sommer schneiden? Ja. You can do too. Yes, we can do. أسۍ ہٮ۪کو یِم شوٗٹس، اَسہِ چھِنہ کمپٹِشن دِوان یَتھ لیٖڈرس۔ پرٛوٗنِنٛگ ہٮ۪کو۔ أسۍ ہٮ۪کو سمر پرٛوٗنِنٛگ۔ فی الحال چھُ ماشاء اللہ یہِ أسۍ تۄہہِ آز تامَتھ وَنان چھِو نا، فی الحال ووٚن نہٕ یِمو نو پوینٹ کینٛہہ۔ الحمدللہ۔ یہِ پَزیو تۄہہِ کیٛاہ قدر کَرٕنۍ اَسہِ۔ We're here to meet all of you, to meet our clients, our farmers, to be more in touch with you directly, always with our partner Azan as well. And he invited us here just to give you all the answers, to know each better, and to have a good cooperation in the future. We will later go to visit farmers as well and see their orchards. I have take my brother with me 'cause he's for production issues there. So some questions from the farmers, or we may do some suggestions. We will be very happy about that. And therefore, it should be a mix about communication issues, about, yeah, suggesting technical parts also. Our family business is running now for 38 years, and we were always very attention to the quality. So we are doing a lot of technical steps in the nursery to keep the plants very big and healthy. And that's, I think, the main focus we have in our company. It's our first time in Kashmir. We are here since one day, and since now we are feeling very good, very comfortable, and all of the Indian people were very nice to us. We are producing about 1.5 million or 2 million of plants every year, and as mentioned before, we are exporting in India about 500 plants. I think you're already establishing the basic of the market. So every new business is very tough to do. So just be patient there, start with it, and after some years you will have some experience about it, some tradition about it. You can then try new varieties, you can try new things, or in sales, or also technical things. But first of all, you have to learn the technique, you have to learn how to work with these products, and then you can improve every time. But just take your time. First years are here to each other, to know the product, to know the market, and then when you feel comfortable on the market, you can do other things, maybe new varieties. India, I think the best time will be in February and March. So the plants should be imported in December, at least in January. But if you can load it already in December, it will be a lot better. And the earliest you can plant them, the better is. They can always reach out to us against our partners. So they are in contact with him, and he, how he already did, contact me every time if there is some issue, and then we talk about it very transparently every time on the phone, on email, and then he's the contact person for you every time to get in touch. We can see later how you already working. We don't even know what's your techniques are, and then we can improve about that together. We mainly use the M9 rootstock 'cause it's a very strong root, very healthy rootstock, and in the price it's good also. So it's a good rootstock for quality and price. یِم چھِ اَسہِ اِٹلی پٮ۪ٹھ آمٕتۍ۔ اِٹلی پٮ۪ٹھ چھِ، یِمن چھِ نرسری، گروبر جینیٹک چھُ نرسری ناو۔ یِہِنٛدۍ پلانٹ چھِ یور یِوان، یِم چھِ لٲگِتھ ییٚتہِ، یِہِنٛدۍ باغ چھِ لٲگِتھ ییٚتہِ۔ یِم چھِ آز فرسٹ ٹایم آمٕتۍ وِزِٹ کرنہِ یور۔ یُس اَسہِ گیپ اوس، مطلب، یِم اَسہِ یہِ فارمر چھِ، یِمن أسۍ پلانٹ یِمن نِش واتان چھِ، یِمن أسۍ سایٹہٕ لاگان چھِ، تہٕ أسۍ اِمپورٹر یا یہِ نرسری، اَتھ یۄس یہِ گیپ رِڈیوٗس کرنہٕ خٲطرٕ آیہِ یِم یور۔ یِم أسۍ سَمکھو فارمرن تہِ، تِمن کیٛاہ اِشوٗ آسہِ، کانٛہہ کُنہِ جایہِ کانٛہہ کَتھ آسہِ، سۄ وَنن تِم یِمن۔ یہِ گیپ ختم کرنہٕ خٲطرٕ آیہِ یِم یور۔ یِمن کوٚر اَسہِ اِنوایٹ، تُہۍ یِیِو یور۔ یۄس اَسہِ یہِ بیریَر چھُ، گیپ چھِ، ہے، وۄنۍ چھُ سا اِٹلی ہٕنٛز نرسری، پگاہ نیرِ گرٛیٖن ایپل یا باقٕے چیٖز، اَتھ کُس چھُ جواب دہ؟ اَتھ چھُ جواب دہ آسان گۄڈٕ اِمپورٹر، تَمہِ پَتہٕ چھِ آسان نرسری۔ أسۍ چھِ گرٕ یِمن نِش، فارمرن نِش جواب دہ آسان، یِم چھِ آسان اَسہِ نِش جواب دہ۔ اَمہِ علاوٕ چھُ اَسہِ ییٚتہِ، أسۍ کھسان آرچارڈ ڈیولپمنٹ یَتھ أسۍ وَنان چھِ، آرچارڈ انسٹالیشن۔ یَتھ منٛز أسۍ پایپہٕ تہِ لاگان چھِ، کُلۍ تہِ لاگان چھِ، باقٕے چیٖز۔ تَمہِ خٲطرٕ چھِ اَسہِ کمپٔنی چھِ اَسہِ ڈاکٹر انعام میٖر، the garden guardians. یِم چھِ لاگان، یِم چھِ باغ لاگان ییٚتہِ، یِم چھِ ییٚتہِ کٲم کران۔ ڈاکٹر انعام میٖر چھِ یِم، یِم چھِ گارڈن گارڈینز چھِ یِمن کمپٔنی ناو۔ یِم چھِ شاہنواز صٲب، ہاٹی ٹیک نرسری پُلوامہ چھِ یِم روزان۔ یِم چھِ ناظم صٲب، ہاے ٹیک فروٹ فارم۔ یِم چھِ یِم زن گروورن پلانٹ لٲگِتھ دِوان یا ٹرٛلیز ؤلیز لٲگِتھ دِوان چھِ، یِمن أسۍ وَنان چھِ آرچارڈ ڈیولپمنٹ۔ یہِ چھُ اکھ پرٛاسٮ۪س۔ اَسہِ چھِ دِوان پلانٹ میٹیٖریل۔ وُنِس تام چھُنہٕ اَسہِ گوٚمُت لگ بگ خۄداے سٕنٛدِ فضلہٕ سۭتۍ اِشوٗ کینٛہہ۔ اِشوٗ کیٛازِ گژھِ نہٕ؟ مطلب، ییٚلہِ اَسہِ ہیلدی پلانٹ آسہِ، سُہ لگہِ ٹایمس، تَتھ گژھن اَسہِ تہِ ساینٹِسٹ تہِ، مطلب، یِم چھِ انعام صٲب، یہِ چھِ ساینٹِسٹ یا یِم چھِ وٕچھان سایٹن، یِم چھِ پانہٕ ریگولرلی وِزِٹ کران۔ تَمہِ علاوٕ تہِ چھِ ہٮ۪کان گٔژھِتھ، یہِ گژھِ، یہِ ہیٚکہِ گٔژھِتھ کُنہِ جایہِ یہِ ماٹیلِٹی تہِ، باقٕے چیٖز تہِ، تَمیُک چھُ أسۍ پوٗرٕ ذِمہٕ وٲری نِوان۔ Equally collaboration with developers, farmers and importer. یہِ چھِ آسان اکھ اِکوَل کولیبریشن۔ مطلب، خۄدا نخواستہ اگر کٲنٛسہِ گروورس نۄقصان گوٚو پلانٹ ہتھ، یہِ چھِ أسۍ کمپنسیٹ کران اِن what ever means, چاہے سُہ 20-20 کروا، 30-30 کروا، 50-50 کروا، کمپنسیشن گژھِ تٔمِس میلٕنۍ۔ مِنِمم بیسٹ پاسِبل کمپنسیشن یۄس آسہِ، سۄ گژھِ تٔمِس میلٕنۍ، سُہ گژھِ نہٕ نۄقصانس منٛز یُن کینٛہہ۔ یُس اَسہِ، یہِ چھِ اونلی وے آوُٹ اَسہِ۔ ایگریکلچر چھُ یا ہارٹیکلچر چھُ، I am doctorate, مےٚ چھُ ڈاکٹریٹ کوٚرمُت، بَجن یونیورسٹین منٛز پٔرِتھ آیہِ أسۍ، وۄنۍ چھِ أسۍ کران ایگریکلچر یا ہارٹیکلچر۔ یہِ چھُ اَسہِ اَکٕے وے آوُٹ کشمیٖرس، سٲرسٕے کشمیٖرس اَکٕے وے آوُٹ کہِ بے روزگٲری منٛز نیرنہٕ خٲطرٕ چھُ اَسہِ ایگریکلچر، ہارٹیکلچر، یہِ اکھ وے آوُٹ۔ یہِ أسۍ اگرے گرِ کرو، ساروی کھۄتہٕ بٔڑ اِنویسٹمنٹ چھِ وٕنکیٚس اَسہِ، ساروی کھۄتہٕ رٕژ اِنویسٹمنٹ ہاے ڈینسٹی باغ بناوُن گرِ، ساروی کھۄتہٕ رٕژ اِنویسٹمنٹ مےٚ تہِ، یہِ چھِ مےٚ تہِ، یہِ چھِ تٔمِس گروورس تہِ، یُس کُنہِ تہِ جایہِ چھُ، ساروی کھۄتہٕ رٕژ اِنویسٹمنٹ، یۄس نہٕ یہِ پگاہ مارکیٹ فلکچُویشن چھِ یا درٛۄجر سرٛۄجر باقٕے چیٖز، یُس نہٕ تَتھ محتاج چھُ کینٛہہ۔ کووِڈ گوٚو، نوٹ بندی گٔے، باقٕے چیٖز، یُس نہٕ ایگریکلچر، ہارٹیکلچر یِمن چیٖزن ڈِپینڈنٹ چھُ کینٛہہ۔ وۄنۍ چھِ أسۍ کینٛہہ چیٖزن آسان رِلایَنٹ، مطلب ایٹماسفیئر چھُ اَسہِ قۄدرتن دیُتمُت تیُتھ کہِ أسۍ چھِ تِژھِ جایہِ روزان، اَسہِ چھُ رۄبن دیُتمُت یہِ نظام کہِ أسۍ ہٮ۪کو ییٚتہِ یہِ بنٲیِتھ۔ یہِ چیٖز ہٮ۪کو أسۍ یہِ بنٲیِتھ، یہِ ہیٚکہِ نہٕ راجستھان بنٲیِتھ کینٛہہ، اَسہِ چھُ یہِ یوٗز کرُن۔ ان کا وزٹ رہے گا فارمرز آرچرڈز میں، تو یہ جہاں پر یہ کچھ خامیاں دیکھیں گے تو فارمرز کے ساتھ بھی یہ بات کریں گے۔ ہماری فرم جو ہے ہارٹی ٹیک نرسری پلوامہ، رنگ مولا پلوامہ، اس کا مین برانچ ہے اور اس کا جو آفس ہے وہ سیکنڈ برانچ وہ کنیلون میں بھی ہے، پنگلش ترال میں بھی ہے اور بانڈی پورہ میں بھی ہے۔ پلانٹ مٹیریل جو ہے بہت ہی اچھا ہوتا ہے، ہیلدی ہوتا ہے اور سب سے بڑی بات یہ ہے کہ گروبر جینیٹی سے ہم پچھلے 4-5 سالوں سے مٹیریل لے رہے ہیں تو اس میں کوئی ویرائٹل ایشو نہیں آ رہا ہے اور ان کا پلانٹ مٹیریل بھی بڑا ہیلدی ہوتا ہے اور اس میں کوئی مسئلہ، جب بھی کوئی ایشو آتا ہے تو یہ ہمارے ساتھ کھڑے ہو جاتے ہیں۔ ایک بڑا فائدہ یہ ملے گا کہ ایک ایشورنس اور ان کو کوئی کسی قسم کا دھوکہ نہیں ملے گا اور جو بھی پلانٹ مٹیریل ہمارے فارمرز کو ملے گا وہ اتھینٹک ہوگا۔ بالکل، یہ بات صحیح ہے۔ ڈاکٹر صاحب بھی ہمارے ساتھ یہاں موجود ہے۔ سائل ٹیسٹ بہت ضروری ہے، فارمرز کو دیکھنا چاہیے کہ کس کس چیز کی کمی ہمارے زمین کے اندر ہے، ہمارے سائل کے اندر ہے، وہ چیز دیکھنی پڑے گی، تب جا کر پلانٹیشن بیٹر رہے گی ان کے لیے۔